السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم: أعوذ بالله من الشيطان الرجيم. ورحمتي وسعت كل شيء فسأكتبها للذين يتقون ويؤتون الزكاة والذين هم بآياتنا يؤمنون. وقال الله تعالى: ومن يتق الله يجعل له مخرجا ويرزقه من حيث لا يحتسب. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم سلمنا لرمضان وسلمه لنا وسلمه منا. اللهم تقبل صيامنا وقيامنا وركوعنا وسجودنا وتلاوة القرآن. اللهم أخرجنا من الظلمات إلى النور. اللهم انصر الإسلام والمسلمين، وذلل الكفر والكافرين، وذلل الشرك والمشركين. اللهم مغفرتك أوسع من ذنوبنا، ورحمتك أرجى عندنا من أعمالنا. اللهم لا تقتلنا بغضبك، ولا تهلكنا بعذابك، وعافنا من بلائك قبل ذلك. اللهم إنك عفو تحب العفو فاعف عنا. اللهم إنك عفو تحب العفو فاعف عنا. واعف عنا واغفر لنا وارحمنا، أنت مولانا فانصرنا على القوم الكافرين، فانصرنا على القوم الغاصبين، فانصرنا على القوم الحاسدين، فانصرنا على القوم المشركين. اللهم إنا نعوذ بك من الشق والشر والرياء والبدعة. اللهم إنا نسألك إيمانا كاملا وعملا متقبلا ورزقا واسعا وشفاء من كل داء، وشفاء من كل داء، وشفاء من كل داء. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. آسمانس تل زمینس پٮ۪ٹھ مسلمان غٲب گوٚو۔ آسمانس تل زمینس پٮ۪ٹھ مسلمان غٲب گوٚو۔ اکھ مشعل بردار مومن تہٕ مہربان غٲب گوٚو۔ اکھ مشعل بردار مومن تہٕ مہربان غٲب گوٚو۔ مسجدن کہِ زیب و زینت رنگ برنگ ممبر ژۄپٲرۍ۔ مسجدن کہِ زیب و زینت رنگ برنگ ممبر ژۄپٲرۍ۔ مگر پوٚز جبینو پٮ۪ٹھ نمازن ہُنٛد سُہ نشان غٲب گوٚو۔ پوٚز جبینو پٮ۪ٹھ نمازن ہُنٛد سُہ نشان غٲب گوٚو۔ آسمانس تل زمینس پٮ۪ٹھ مسلمان غٲب گوٚو۔ سانہِ باپتھ اشک باری کٔر رسول رحمتن۔ صلی اللہ علیہ وسلم۔ سانہِ باپتھ اشک باری کٔر رسول رحمتن۔ مگر از رسول رحمتس کیُتھ پیٖر و جوان غٲب گوٚو۔ از رسول رحمتس کیُتھ پیٖر و جوان غٲب گوٚو۔ از چھُ کِبر نخوتُک حسدُک گوٚمُت بازار گرم۔ از چھُ کِبر نخوتُک حسدُک گوٚمُت بازار گرم۔ نہ حض ماے محبت دوستانی عدل و احسان غٲب گوٚو۔ ماے محبت دوستانی عدل و احسان غٲب گوٚو۔ آسمانس تل زمینس پٮ۪ٹھ مسلمان غٲب گوٚو۔ قبر محشر جنت و جہنم تصور آخرت۔ رۄبا، یِم چھِ از افسان باسان، یِہُنٛد ایمان غٲب گوٚو۔ یِم چھِ از افسان باسان، یِہُنٛد ایمان غٲب گوٚو۔ اکھ مشعل بردار مومن، تَے مہربان غٲب گوٚو۔ سٲرٕے تعریف اللہ سبحانہ و تعالیٰ ہس حق، بیش بہا درود و عظمت، درود و رحمت کائنات کِس رہبر کامل جناب نبی برحق صلی اللہ علیہ وسلم۔ رب سُنٛدُے چھُ فضل و احسان۔ مسلمان چھِ امید ماہ رمضان المبارک کِس ترٛیٚیمِس جمعہس اندر اللہ بزرگ و برتر سٕنٛدِس دربارس اندر حاضر۔ اور یُس رب اعلان گوٚو کران پننٮ۪ن بندن، لوٗکو، میٲنۍ رحمت چھو پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ ڈٲنٛپِتھ چھٲیِتھ، اور بہٕ چھُسو تۄہہِ پٮ۪ٹھ پننہِ رحمتُک نزول کران۔ پروردگار، ابتداہس اندر چھی دست بدعا، یتھ جمٲژ پٮ۪ٹھ کر پنُن رحم و کرم۔ پروردگار، فلسطینس پٮ۪ٹھ کر پنُن رحم و کرم، غزہس پٮ۪ٹھ کر پنُن رحم و کرم، عرب و عجم کر مسلمانن پٮ۪ٹھ رحم و کرم۔ آمین یا رب العالمین۔ اور ربن کوٚر اعلان، ییٚلہِ بہٕ کٲنٛسہِ پننہِ رحمتُک نزول کرٕ، یہِ ہیٚکہِ نہٕ کانٛہہ رُکٲیِتھ۔ ییٚمِس بہٕ رُکاو، تٔمِس ہیٚکہِ نہٕ یہِ کٕہٕنۍ یہِ دروازٕ کھوٗلِتھ۔ امیُک اعلان کوٚر سورہ فاطرٕکۍ حوالہٕ ربِ کائناتن، ما يفتح الله للناس من رحمة فلا ممسك لها۔ ییٚلہِ بہٕ انسانو منٛز کٲنٛسہِ انسانس چھُس مہربان گژھان اور تٔمِس چھُس پننہِ رحمتُک نزول کران، پننہِ رحمتُک دروازٕ کھولان، رب فرمان، فلا ممسك لها، تٔمِس چھُنہٕ کانٛہہ ہٮ۪کان یہِ دروازٕ بنٛد کٔرِتھ۔ وما يمسك فلا مرسل له من بعده، ییٚمِس رب کرِ یہِ رحمتُک دروازٕ بنٛد، تٔمِس چھُنہٕ یہِ دروازٕ کانٛہہ مٕژراون وول، کانٛہہ کھولن وول۔ وهو العزيز الحكيم۔ اللہ بزرگ برتر، یہِ دروازٕ کھولنس اندر، بنٛد کرنس اندر طاقتہٕ وول، حکیم پروردگار۔ تسٕنٛدسٕے اختیارس اندر چھِ حکمت، تسٕنٛدسٕے علمس اندر چھِ حکمت۔ کمن ہٕنٛدِ خٲطرٕ کھولہٕ بہٕ پننہِ رحمتُک دروازٕ؟ اللہ بزرگ برتر چھُ بیان کران سورہ اعراف کہِ حوالہٕ، میٲنۍ رحمت چھِ پرٛٮ۪تھ کُنہِ چیٖزس گیراو کٔرِتھ، میانہِ رحمت نٮ۪بر چھُنہٕ کٕہٕنۍ تہِ چیٖز۔ مگر یہِ رحمت کمن ہٕنٛدِ خٲطرٕ چھِ اللہ تعالیٰ ہن لیچھمٕژ؟ کمن چھُ پنٕنۍ رحمت نٲزِل کران پروردگار؟ رب فرمان، فسأكتبها للذين يتقون۔ امہِ رحمتُک حقدار چھِ سۄ جماعت، یِمن نِش تقویٰ آسہِ، یِمن نِش پرہیزگٲری آسہِ، یِمن نِش خوفِ خدا آسہِ، یِم متقین آسن، یِمن نِش پرہیزگٲری ہُنٛد اعلیٰ نموٗنہٕ آسہِ، تِہنٛدِ خٲطرٕ چھُ یہِ رحمت اللہ تعالیٰ ہن لیچھمٕژ۔ تِمن چھُ بار بار اتھ رحمتس اندر جاے کران ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ یہِ تقویٰ، یہِ پرہیزگٲری، یہِ خوفِ خدا، امیُک شرح کوٚر فتح ربانی کہِ حوالہٕ شیخ عبدالقادر جیلانی رحمۃ اللہ علیہن۔ فرموون، حقيقة التقوى فعل ما أمرك الله عز وجل بفعله۔ تقویٰ گوٚو ییٚلہِ اکھ صاحب تِم کامہِ انہِ پننہِ زندگی اندر بعمل، یِمن کامٮ۪ن ہُنٛد أمِس حکم آسہِ کوٚرمُت ربِ کائناتن۔ تتھنس دی پنُن پان وفادار پیش کٔرِتھ، ییٚتھنس أمِس وفادٲری ہُنٛد حکم آسہِ۔ سُہ انہِ سۄ کٲم عملہِ اندر، یۄس اللہ بزرگ برترن أمۍ سٕنٛدِ خٲطرٕ آسہِ لیچھمٕژ۔ وترك ما أمرك الله بتركه والصبر على أفعاله۔ بیٚیہِ کرِ تِم تمام کامہِ ترک، یِم ترک کرنُک حکم کوٚر ربِ کائناتن پننِس دیٖنس اندر، اور یِمن کامٮ۪ن نکھٕ گژھنس نِش دی پنُن نفس صٲبر پیش کٔرِتھ۔ نفس کرِ أمِس تقاضہٕ، ژٕ پکھ یپٲرۍ، ژٕ پکھ یپٲرۍ، ژٕ پکھ یپٲرۍ، ژٕ کر ہُہ کٲم، ژٕ کر یہِ کٲم۔ مگر والصبر على فعاله، مگر یہِ کرِ صبر، یہِ کرِ ضبط نفس، یہِ رٹہِ کنٹرولس اندر پننِس نفسس۔ أمِس کرِ کُنہِ ساتہٕ نفسٲنی خٲہِش غلبہ، مگر یہِ دِیَس امے تقوہٕچ موٗر پٮ۪ٹھٕ، امِچ لوٗر ترایس پٮ۪ٹھٕ۔ یِمو یہِ کردار ہوو، یِمو یہِ تقویٰ ہوو، وٕچھِو تِمن کِتھ پٲٹھۍ ہوو گٹہِ منٛز گاش رۄبِ کائناتن۔ رۄبا، یتھ جمٲژ ہاو گاش، عرب و عجم ہاو مسلمانن گاش، ظٲلم کرُن ناکام، جٲبر کرُن ناکام۔ آمین یا رب العالمین۔ طبقات الحنابلہ کہِ حوالہٕ چھُ آمُت، قاضی ابو بکر محمد بن عبد الباقی الانصاری رحمۃ اللہ علیہ، قاضی ابو بکر محمد بن عبد الباقی الانصاری رحمۃ اللہ علیہ، یُس دیندار اوس، مگر اوس سرمایہ دار تہِ۔ دیندار تہِ اوس، پرہیزگار تہِ اوس، متقی تہِ اوس، امہِ سۭتۍ سۭتۍ اوس سرمایہ دار۔ أمِس ٲس آسوٗدٕ حٲلی کٔرمٕژ رۄبن عطا۔ پروردگار، یتھ جماعتس تہِ کر آسوٗدٕ حٲلی عطا۔ لاچٲری کاس، بے بسی کاس، تاجر پیشن کر برکت، ملٲزم پیشن کر برکت، نرِ مزوٗرن کر یٲری، زمیٖندارن کر یٲری، ونن والٮ۪ن تہٕ بوزن والٮ۪ن کر یٲری۔ آمین یا رب العالمین۔ دپان، بہٕ ونہو راز میانہِ آسوٗدٕ حٲلی ہُنٛد، میانہِ سرمایہ دٲری ہُنٛد، میانہِ امیر آسنُک چھو پتہ راز؟ بہٕ اوسُس نہٕ گۄڈے امیر، بہٕ اوسُس غریٖب، بہٕ اوسُس بۄچھوٚت، بہٕ اوسُس تریشوٚت، اور مسکن اوسُس مکۃ المکرمس اندر، مکس منٛز اوسُس بسان۔ أکِس موقعس پٮ۪ٹھ چھُس سٮ۪ٹھاہ بۄچھوٚت تہٕ تریشوٚت، اور أتھۍ بے قرٲری منٛز درٛاس گرِ نٮ۪بر۔ ییٚلہِ گرِ نٮ۪بر درٛاس، مکچہِ أکِس وتہِ منٛز چھُس پکان، گلی منٛز چھُس پکان، سڑکہِ پٮ۪ٹھ چھُس پکان، اتہِ وٕچھِم اکھ ٹھیٖلہِ اکھ پتھر، ریشمی ٹھیٖلۍ، اور یِہوٚے ٹھیٖلۍ تُجِم، واتنٲوٕم پنُن گرٕ۔ ییٚلہِ گرِ کھوٗلُم گنٛڈ، اتہِ لوٚبُم اتھ ٹھیٖلہِ منٛز قۭمتی ہار۔ اتھ منٛز لوٚبُم لال جوٲہراتو سۭتۍ جٔڑِتھ ہار۔ خۄش گوس، غُربتٕکۍ دۄہ مۄکلے، امیر کبیر بنووُس پروردگارن۔ خۄش گوس، بہٕ چھُس أتھۍ خوشی اندر، نیٚبرۍ کِنۍ گٔے آواز، مکس اندر زندگی بسر کرن والیو، تس کوٹھس آو مصیبت، تس کوٹھس آو بٔنِتھ، مےٚ رو پنُن سرمایہ، مےٚ رو پنٕنۍ پوٗنٛجی۔ مگر بہٕ چھُسو کران اعلان، اگر میون سرمایہ کٲنٛسہِ تُلمُت، از راہِ انسانیت کٔرِن مےٚ ہار واپس، بہٕ دِمس بطور انعام 500 دینار۔ قاضی ابو بکر رحمت اللہ علیہس دۄشوے چیٖز برونٛہہ کنہِ۔ دپان، اکہِ طرفہٕ چھُس غریٖب، بیٚیہِ طرفہٕ چھُ یہِ حقدار سُنٛد حق، بہٕ کیٛاہ کرٕ؟ مگر أمِس اوس دیٖن ذہنس اندر، تقویٰ ذہنس اندر، متقی تہٕ پرہیزگارانہٕ کردار۔ أمِس اوس مسند احمدُک حدیث مبارک ذہن نشین، أمۍ اوس پوٚرمُت، فرموو پٔزۍ پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، ما ترک شیئا للہ عوضہ اللہ خیرا منہا۔ یُس میانہِ خٲطرٕ کانٛہہ چیٖز ترک کرِ، تٔمِس دیٖوٕ تمہِ کھۄتہٕ بہتریٖن بدلہٕ پروردگار۔ رۄبہٕ، ییٚمۍ جمٲژ تہِ چھُ کھٮ۪ن چٮ۪ن چانہِ خٲطرٕ کوٚرمُت ترک، یتھ جمٲژ کٔرۍ زِ جنت عطا، آزٲدی عطا، کامیٲبی عطا، کامرٲنی عطا، برکت عطا۔ آمین یا رب العالمین۔ یُس میانہِ خٲطرٕ کانٛہہ چیٖز کرِ ترک، تٔمِس دیٖوٕ تمہِ کھۄتہٕ بہتریٖن بدلہٕ ذاتِ ذوالجلال حضرت اللہ۔ پٲٹھۍ ماہِ رمضانس متعلق ووٚنُن، الصوم لی، یہِ چھُ میانہِ خٲطرٕ۔ ژٕ ہیٚککھ ژوٗرِ کھٮ۪تھ تہِ، چٮ۪تھ تہِ، مگر میانہِ خٲطرٕ چھُ یہِ خوف غالب، تقویٰ غالب۔ لہذا کوٚرُے مےٚ اعلان ژےٚ، وانا اجزی بہ، بہٕ دِمے پانے امِچ مٔزوٗرۍ۔ فرضس دِمے نہٕ 70 فرضن ہٕنٛزٕے یوت، خۄش گژھٮ۪م 700 فرض لیکھے، 7000 فرض لیکھے، 7 لچھ فرض لیکھے، 7 کرور فرض لیکھے۔ أکِس دیٖنارس دِمے 7 لچھ دیٖنارن ہُنٛد بدلہٕ۔ یہِ چھُ مےٚ تام۔ امیُک ٹارگیٹ، امیُک اجر کوٚر نہٕ متعین، فکسڈ ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ أمۍ دوٚپ، ہے، از آو مےٚ بہتریٖن موقعہٕ اتھ حدیث مبارکس پٮ۪ٹھ عمل پیرا سپدنُک۔ چھُنا صلاح بہٕ دِمہٕ حقدارس حق واپس، انعام رٹہٕ رب العالمین سٕنٛدِ دربار۔ 500 دینار رٹہٕ نہٕ أمۍ سٕنٛدِ اتھٕ کینٛہہ۔ أمِس دپ، انعام تہِ گوٚوُے ژےٚ، ہار گوٚوُے واپس۔ از رٹہٕ بہٕ انعام در دربارِ حضرت اللہ۔ درٛاو نٮ۪بر، ہارٕ وٲلِس کوٚرُن آلو، اے مصیبت زدٕ انسان، اے مصیبت زدٕ انسان، اے پوٗنٛجی راون والہِ، یہِ چھےٚ ٹھیٖلۍ، یہِ چھُ یا ہار؟ اہن حظ، رٔٹِو، یہِ گوٚوُے ژےٚ پنُن امانت۔ ییٚلہِ أمۍ روٚٹ، حسبِ وعدہ پِلنٲے أمۍ 500 دینار۔ دوٚپنس، نہ، از چھُ مےٚ کوٚرمُت وعدٕ پننِس رۄبس سۭتۍ، از رٹہٕ بہٕ وعدٕ در دربارِ حضرت اللہ، انعام رٹہٕ بہٕ از تتے، از رٹہٕ بہٕ تتے سرمایہ، از رٹہٕ بہٕ تتے امیُک بدلہٕ، یُس خزانن ہُنٛد مالک، یُس سٮ۪ٹھاہ جاہ و حشمت تھاون وول۔ یہِ چھُس کران اصرار، ژٕ رٹھ، مےٚ کوٚر وعدٕ، بہٕ دِمے ژےٚ 500 دینار، ژٕ رٹھ۔ یہِ چھُس نہٕ رٹنٕے۔ أمۍ دیُتُس دُعا، درٛاو ہارٕ وول تہِ پننہِ جایہِ، یہِ تہِ پننہِ جایہِ۔ أتھۍ منٛز دپان، بہٕ درٛاس بغرضِ تجارت، بغرضِ تجارت درٛاس بہٕ مکہٕ منٛز بیٚیِس علاقس کُن رختِ سفر گٔنٛڈِتھ۔ ییٚلہِ بہٕ درٛاس، سفر اوس برونٛٹھ زیوٗٹھ تہٕ کرٛیوٗٹھ آسان، 2 رٮ۪تھ، 3 رٮ۪تھ ٲسۍ لگان، دٔریاو اوس پار کرُن، نایہِ منٛز اوس سوار، نایہِ منٛز ٲسۍ باقٕے سوار تہِ سوار، یہِ تہِ اوس۔ نایہِ آو طوفان، یہِ دیُت طوفانن أکِس جزیٖرس کُن دٲرِتھ۔ دپان، بمُشکل گٔے مےٚ اکھ ہچہِ کھنڈا اکھ، اکھ پچہِ کھنڈا اکھ، یِہوٚے گٔے مےٚ سہارا دِوان۔ بہٕ چھُس پکان، بہٕ ووتُس أکِس جزیٖرس کُن۔ اتہِ ژھٲرٕم مسجد، مسجد منٛز گوس دٲخل۔ ییٚلہِ مسجد منٛز دٲخل گوس، اتہِ لٲجِم کرٕنۍ تلاوتِ کلام الہی۔ ییٚلہِ بستی والٮ۪ن مُسلمانن نمازِ ہُنٛد وقت ووت، ییٚلہِ یِم اندر ژایہِ، اتہِ لوٚبُکھ خۄش الہٲنی اندر تلاوت، اصوٗلِ تجویٖد سان تلاوت۔ یِم گٔے خۄش۔ ژےٚ چھے تلاوت تگان، ژٕ چھُکھا قرآنِ مجیٖد زانن وول؟ آ۔ وَلہٕ پرناوہیکھا سٲنۍ بچہِ قرآنِ مجیٖد، أسۍ کرہوتھ مالا مال، أسۍ کرہوتھ مالا مال۔ مےٚ لٲگۍ یِہِنٛدۍ بچہِ پرناوٕنۍ قرآنِ پاک۔ أتھۍ اندر زٕ ترٛےٚ دۄہ گُزرے، مےٚ لٔبۍ اتھ مسجد شریفس اندر بوٗسیٖدٕ کینٛہہ اوراق قرآنِ پاکٕکۍ۔ یِمن لٲج مےٚ نَیہِ سر کِتابت کرٕنۍ۔ ییٚلہِ یِمو میٲنۍ کِتابت وٕچھ، ہینڈ رایٹنگ وٕچھ، ییٚلہِ یِمو میٲنۍ لِکھٲے وٕچھ، یِمو دوٚپ، "ژٕ چھُکھا لیکھُن تہِ زانان؟ آ۔ پرناوہیکھا سٲنۍ بچہِ، لیکھناوہیکھا سٲنۍ بچہِ، أسۍ کرہوتھ مالا مال۔ وۄنۍ روز ژٕ ییٚتھۍ، ژےٚ چھُے کارٕچ ضروٗرت، ژےٚ چھے تجارتٕچ ضروٗرت، ژےٚ سوٗزٕے نیکوکار تجارت ذاتِ ذوالجلال حضرت اللہ، آنریبل جاب، ریسپیکٹیبل جاب، ژےٚ کھولُے دروازٕ ذاتِ ذوالجلال حضرت اللہ۔" بہٕ چھُس پرناوان۔ بستی منٛز بنیوس بہٕ پرامِننٹ، معروٗف۔ أتھۍ اندر آیہِ مےٚ کینٛہہ مٔردِ آدم، دوٚپُکھ، "وۄنۍ چھُکھ ژٕ جوان، ژےٚ چھے نِکہٕچ ضروٗرت۔ ییٚتہِ چھِ اکھ خوٗبصوٗرت تہٕ خوٗبصیٖرت اکھ کوٗرا اکھ، تٔمِس سۭتۍ کرو چون نِکاح۔" گۄڈٕنیتھ گوس نہٕ بہٕ تیار، ییٚلہِ یِمو اصرار کوٚر، بہٕ گوس تیار۔ نِکاح سپُد، خاندارنہِ سۭتۍ گوس بہٕ خلوت نشیٖن، أمِس تھاوہا جبیٖنس پٮ۪ٹھ اتھٕ، دُعا پرہا۔ مگر ییٚلہِ مےٚ أمۍ سٕنٛدِس رویس کُن ترٲو نظرا، أمۍ سٕنٛزِ گردنہِ کُن پیٚیَم نظر، مےٚ لوٚب سُے ہار یُس مےٚ مکہٕ منٛز تُلمُت اوس۔ مےٚ لوٚب سُے ہار أمۍ سٕنٛزِ گردنہِ اندر، یُس ہار مےٚ مکۃ المکرمہ منٛز اوس تُلمُت۔ بہٕ چھُس ہارس کُن وٕچھان تہٕ بہٕ چھُس پران، اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، اللہ اکبر، اللہ اکبر وللہ الحمد۔ بہٕ چھُس ودان۔ مےٚ کوٚر نہٕ پننہِ خاندارنہِ سۭتۍ ملاقات راتس کِہیٖنۍ۔ أمۍ کٔر صُبحن شکایت مردِ آدمن نِش، مےٚ کٔمِس سۭتۍ کوٚروٕ خاندر؟ تٔمۍ چھُ صرف میٲنِس ہارس سۭتۍ کوٚرمُت خاندر۔ تٔمۍ وٕچھ ہار تہٕ سُہ اوس ودان۔ تٔمۍ کوٚر نہٕ مےٚ سۭتۍ پنُن پان ازدوٲجی تعلقاتن اندر بسر۔ مردِ آدم آیہِ، ہے کیٛاہ سا رووُے ژےٚ؟ ہے گوٚبرا، ہے جوانا، ہے قاضی ابو بکرا رحمت اللہ علیہ، خاندارنہِ ہُنٛد کوٚر حقوق بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ خاندارِنۍ خۄش تھاوٕنۍ چھے دیٖن۔ ژےٚ کیٛازِ ودنٲوٕتھ یہِ؟ ژےٚ کیٛازِ کٔرٕتھ یہِ ڈِس اپوینٹڈ؟ ژےٚ کیٛازِ کٔرٕتھ یہِ ڈِسکوریج؟ ژےٚ کیٛازِ کٔرٕتھ یہِ پس ہمت؟ ژےٚ کیٛازِ کٔرٕتھ یہِ کمزور؟ دوٚپنکھ، ہے، یُس گردنہِ منٛز أمِس ہار، تتھ ہارس چھُ میانہِ زندگی سۭتۍ تعلق۔ کِتھ پٲٹھۍ؟ ییٚلہِ مےٚ یِمن داستان ؤنۍ، دپان، بستی وٲلۍ تہِ چھِ ودان، بستی وٲلۍ تہِ چھِ، یِم تہِ چھِ پران، اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، اللہ اکبر، اللہ اکبر وللہ الحمد۔ مےٚ دوٚپمکھ، ہارس چھُ میانہِ زندگی سۭتۍ تعلق، تُہۍ کیٛازِ ودان؟ یِمو دوٚپ، ہارس چھُ سانہِ بستی سۭتۍ تہِ تعلق۔ ہارس چھُ سانہِ بستی سۭتۍ تہِ تعلق۔ سُہ مُسلمان اوس ییٚمے بستی ہُنٛد روزن وول، ییٚمے جزیٖرُک روزن وول۔ ییٚلہِ سُہ مکۃ المکرمہ پٮ۪ٹھ واپس آو، تٔمۍ دوٚپ، مےٚ چھُ لوٚبمُت زندگی اندر اکھ باکردار مُسلمان۔ مےٚ چھُ لوٚبمُت اکھ مُسلمان وٕنکیٚنس پننہِ زندگی اندر، مگر بہٕ چھُسو رۄبس کران زارہ پار، پروردگار، مےٚ چھت کٔرمٕژ نیکوکار کوٗر عطا، دیہن نہ مےٚ یہِ نوجوان، یہِ بنہِ میون زامتُر۔ دِہن نہ مےٚ یہِ نوجوان، یہِ گوٚژھ میانہِ کورِ سۭتۍ کرُن نکاح۔ تٔمۍ سُنٛد دعا کوٚر قبوٗل پروردگارن۔ تۄہہِ دۄن دیُتوٕ پانہٕ ؤنۍ نکاح کرنُک توفیق ذاتِ ذوالجلال حضرت اللہ۔ رب فرماوان، ہے، میٲنۍ رحمت چھِ جٲری۔ کمن ہٕنٛدِ خٲطرٕ؟ متقینن ہٕنٛدِ خٲطرٕ، پرہیزگارن ہٕنٛدِ خٲطرٕ، یِم نیکوکار آسن۔ از تہِ کرہو بہٕ پننِس رحمتس اندر جاے، کرمس اندر جاے، فضلس اندر جاے، مگر شرط ییٚلہِ تُہۍ متقیانہٕ کردار ہٮ۪تھ یِیِو میانہِ دربار۔ ورحمتی وسعت کل شیء، میٲنۍ رحمت چھِ پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ، مگر یہِ رحمت چھو تٔمِس گیراو کرن واجِنۍ۔ فسأکتبها للذین یتقون، یِم تۄہہِ منٛز متقی آسن، پرہیزگار آسن، یِمن خوفِ خدا آسہِ، یِم حرام نِش دوٗر آسن، یِم بے حیٲیی نِش دوٗر آسن، یِم بے شرمی نِش دوٗر آسن، یِم غلط کارو نِش دوٗر آسن، یِم غلط چیٖزو نِش دوٗر روزن، یِم پنُن رشتہٕ کرن مضبوٗط پننِس معبوٗدِ برحقس سۭتۍ۔ مجمع الزوائد چھِ گواہ، ابن عمر رضی اللہ عنہما، نافع کرن بیان رحمت اللہ علیہ، ابن عمر اوس پکان رحمت اللہ علیہ و رضی اللہ تعالی عنہما ساتھین سۭتۍ، بۄچھِ لٔج قٲفلس، یِمو بِچھو دستارخوان، یِمو بِچھو دستارخوان، یِم کرِہن غذا تناول۔ اپٲرۍ گُزریو اکھ پۄہل اکھ، اکھ پۄہل اکھ۔ أمِس کوٚر ابن عمرن آلو، ہلم یا راعی، ہلم یا راعی، اے پہلہِ، اے راعی، اے جب رچھن والہِ، ولہٕ گژھ غذاہس اندر شامل، کھےٚ غذا، کھےٚ غذا، اسہِ سۭتۍ گژھ دستارخانس پٮ۪ٹھ وٕنکیٚنس غذا تناول کران۔ فقال انی صائم، یہِ ووٚتھُس پۄہل، جب رچھن وول، بہٕ چھُس روزدار۔ یِم چھِ آسمٕژ نفلی روزہ، اُمتی دَرِ نہٕ فرض روزٕ، تتھ کیٛاہ کرو؟ 70% شکایت یِوان، 60% بستین متعلق شکایت یِوان، 50% کینٛژن بستین متعلق شکایت یِوان۔ ہوٹلہٕ وٲلۍ شاید تراوان پردٕ، دپان شاید چھُنہٕ اَسہِ کٕہٕنۍ وٕچھان، تِمن نہٕ پتہٕے۔ ان اللہ علیم بذات الصدور، اللہ تعالیٰ چھُ دِلُک بید تہِ زانان، اللہ تعالیٰ چھُ دِلُک بید تہِ زانان۔ تراو تہٕ ژٕ پردٕ، مگر سُہ چھُ سُہ پروردگار، یعلم السر، سُہ چھُ پوشیدٕ چیٖز تہِ زانان، سُہ چھُ جہری چیٖز تہِ زانان۔ بہٕ چھُس روزدار، ژےٚ چھےٚ ییٖژ ہیکٹِک وٕنکیٚنس کٲم، بیٚیہِ چھُ یوٗتاہ تاو گرم، بیٚیہِ چھُکھ یتھ پہاڑی اندر جب رچھان، ژٕ کیازِ نفلی روزٕ تھاوان؟ چانہِ خٲطرٕ اوس نہٕ ضروٗری کینٛہہ۔ دوٚپنس، خٲلی ایامن ہٕنٛز چھُس تیٲری کران، تِمن دۄہن ہٕنٛز چھُس تیٲری کران، ییٚتہِ نہٕ عمل کرنُک موقعہٕ دی ذاتِ ذوالجلال حضرت اللہ۔ عمل چھِ ییٚتہِ کرٕنۍ، تتہِ چھُ پھل حٲصِل کرُن۔ ییٚتہِ چھُ ؤیِتھ تھاوُن، تتہِ چھُ پھل حٲصِل کرُن۔ اور بہٕ چھُس ؤیِتھ تھاوان ییٚتہِ، بہٕ چھُس ؤیِتھ تھاوان ییٚتہِ۔ یتھ مولوی صٲبن ونیٛاو، مہ کر غفلت، مہ کر غفلت، ژٕ کر توبہٕ چھے فرصت۔ مہ دوٗر، مہ بن بے وفا، مہ گژھ پرہیزگٲری نِش وایلنٹ، مہ گژھ دوٗر پروردگار سٕنٛزِ فرما بردٲری نِش۔ مہ کر غفلت، مہ کر غفلت، ژٕ کر توبہٕ چھے فرصت۔ یہِ نوٚو کھیٚکھ در لحد حسنت، یہِ ووٚنمے وارٕ چھُم باللہ۔ اگر نہٕ ماہِ رمضانس تہِ مانکھ، تیٚلہِ بوز اعلان، کرکھ یوٚد تھپھ ژٕ شیطانس، ونکھ کیٛاہ ون تہٕ رحمانس۔ اگر از تہِ بنیوکھ نافرمان، اگر از تہِ مونُتھ نہٕ آلو، یا باغی الشر اقصر، اے کہن رتن غلط کرن والہِ، تلا ییٚمہِ رتہٕ یی تنی حیا پننِس پالنار سُنٛد، بن تہٕ وفادار وفا شار۔ اگر نہٕ یہِ آلو مونُتھ، تیٚلہِ تھاو یاد، کرکھ یوٚد تھپھ ژٕ شیطانس، ونکھ کیٛاہ ون تہٕ رحمانس، پتو پیترُن پیٚیہِ پانس، گژھکھ آوارٕ چھُم باللہ۔ پتو پیترُن پیٚیہِ پانس، گژھکھ آوارٕ چھُم باللہ۔ ابن عمر رضی اللہ عنہما۔ ییٚلہِ یہِ بوزان، دپان، یہِ چھا یوٗتاہ متقی تہٕ پرہیزگار، بہٕ کرٕ أمۍ سٕنٛدِس تقواہس امتحان، بہٕ کرٕ أمۍ سٕنٛدِس تقواہس امتحان، یِتھ پٲٹھۍ رۄبن ژےٚ تہٕ مےٚ کوٚر امتحان۔ یا ایھا الذین آمنوا، اے میانہِ ٹاٹھہِ، اے میانہِ شفیقہٕ، اے میانہِ رفیقہ۔ یہِ چھُ بڑٕ مایہِ بوٚرُت آلو کران پروردگار۔ کُنہِ جایہِ ووٚنُن، یا ایھا الناس، سُہ چھُ عام آلو، مگر یہِ آلو چھُ کٔمِس تام ٹٲٹھِس کران، کٔمِس تام شفیقس کران پروردگار۔ اے میانہِ گوٚبرٕ، اے میانہِ خانہٕ مالہِ، ییٚلہِ کٲنٛسہِ آسہِ شفقت باوٕنۍ پننِس اولادس، سُہ کیٛاہ ونان تٔمِس؟ اے میانہِ خانہٕ مالہِ، اے میانہِ جگرٕ، اے میانہِ کرٛیٚہنہٕ ماز کہِ حصہٕ، وَلہٕ کتھ ونے، وَلہٕ یہِ کٲم کر۔ یِتھے پٲٹھۍ رۄب دپان، اے میانہِ خانہٕ مالہِ، کتب علیکم الصیام، مےٚ لیوٚکھمے ژےٚ پٮ۪ٹھ روزہ۔ وۄنۍ دپکھ، یہِ ما چھُ سخ؟ کما کتب علی الذین من قبلکم، یہِ کرکھ نہٕ ژٕے یوت، یہِ چھُ واریاہو کوٚرمُت وُنیُک تام۔ ژےٚ یوت چھُتھ نہٕ روزٕ دَجمٕژ کینٛہہ، یہِ چھُ پٔتمیو قومو تہِ دَرمٕژ۔ رۄب چھُ شفقتُک آلو کران۔ ییٚلہِ کٲنٛسہِ وَنو، ژےٚ چھُے یَتھ پہاڑس کھسُن، أمِس گژھِ ہٲبتھ، مگر دَپوس، اَمہِ برونٛہہ چھِ ترٛےٚ کھٔتمٕتۍ، اَمہِ برونٛہہ چھِ ترٛےٚ کھٔتمٕتۍ، أمِس گژھِ یہِ سہل تہٕ آسان۔ یِہوٚے اسلوٗب اپنوو رۄبِ کائناتن۔ دوٚپُن، میانہِ ٹاٹھہِ شفیقہٕ رفیقہٕ، مےٚ بنوومے ژےٚ پٮ۪ٹھ ماہِ رمضان فرض، مگر ژےٚ یوت پٮ۪ٹھ نہٕ، یِم امہِ برونٛہہ آے، تِمو تہِ چھِ یِم روزٕ دَرِمٕژ، یِم روزٕ دَرِمٕژ۔ مگر دراصل چھُے ژےٚ یژھان وٕچھُن پروردگار، ژٕ گوٚژھکھ آسُن متقی تہٕ پرہیزگار۔ بہٕ کرہے پننہِ رحمتُک نزول، کرمُک نزول، مغفرتُک نزول، بہٕ چھلہٕ ہتھ گۄناہو نِش، یِم کہن رٮ۪تن چھِتھ کٔرمٕتۍ، بہٕ چھلہٕ ہتھ عیبو نِش، بہٕ کرہے پنُن کرم شامل، پنُن فضل شامل، پنُن مدد شامل، بہٕ بناوٕ ہتھ سرتاج سربراہ، بہٕ بناوٕ ہتھ پاک و صاف روزن والٮ۪ن اندر، بہٕ بناوٕ ہتھ کامیٲبی تہٕ کامرٲنی ہُنٛد دروازٕ کھولن والٮ۪ن اندر۔ ییٚلہِ ژٕ ماہِ رمضانس قدر کرکھ، مےٚ تھوومے اکھ دروازٕ اکھ، ییٚمہِ دروازٕ آلو کرِ پروردگار، ییٚمۍ 17 گھنٹن جسم روٚٹ پنٕنۍ خواہشات نفسو نِش پتھ، أمِس کرِ دعی من باب الریان، أمِس گژھِ آلو باب الریان کہِ طرفہ۔ ژٕ اوسُکھ نہٕ 17 گھنٹن تریشہِ تریشہِ کران، 16 گھنٹن بۄچھِ بۄچھِ کران۔ رۄب دپان، ییٚلہِ یہِ کوٚرُتھ، تیٚلہِ تھاو یاد، تیٚلہِ کھولے بہٕ ژےٚ جنتُک دروازٕ، تیٚلہِ کھولے ژےٚ بہٕ جنتُک دروازٕ۔ أمۍ دوٚپ، بہٕ چھُس کران تیٲری خٲلی ایامن ہٕنٛز، یِمن ایامن منٛز عمل یی نہٕ کرنہٕ، ییٚتہِ عملہِ ہُنٛد آسہِ پھل حٲصِل کرُن۔ ابن عمر دپان، بہٕ وٕچھان، یہِ چھا متقی، یہِ چھا پرہیزگارٕے، کِنہٕ یہِ چھُ مولوی صٲبٕنۍ پٲٹھۍ وننٕے یوت، کِنہٕ یہِ چھُ بوزنٕے یوت، یہِ چھا عملی طور؟ دوٚپنس، پہلیا، دیٖہن نا اکھ ژھاوٕج اکھ، اکھ دِمہوے نقد پونٛسہٕ دینار، بیٚیہِ دِمہوے افطارس کیُتھ ماز۔ اکھ دِمہوے افطارس کیُتھ ماز، بیٚیہِ دِمہوے ییٚمہِ ژھاوجہِ ہُنٛد قۭمتھ۔ دیٖہن نہٕ یہِ ژھاوٕج مےٚ؟ دوٚپنس، ژھاوٕج منٛگن والہِ، بٔے دِمہٕ ہاے، مگر بہٕ چھُسے رچھن وولُے یوت، یِمن ہُنٛد مٲلِک چھُے بدل، یِمن ہُنٛد مٲلِک چھُے بدل۔ ابن عمر چھُ تقواہس کران امتحان، یِتھے پٲٹھۍ چٲنِس تہٕ میٲنِس تقواہس کران رۄب امتحان۔ بہٕ وٕچھ یہِ دَریا، بہٕ وٕچھ یہِ مانیا، بہٕ وٕچھ یہِ کریا سرنڈر، بہٕ وٕچھ یہِ جُکیا میٲنِس نادس برونٛہہ کنہِ۔ ابن عمر چھُس کران امتحان رضی اللہ عنہما، دپان چھُس أمِس جبہٕ کِس مٲلکس ون، دپُس، سرٲو سا ژھاوٕج، سرٲو سا ژھاوٕج، یا کھے سا رامہٕ ہوٗنۍ۔ ییٚلہِ پہلۍ یہِ بوٗز، دوٚپنس، یہِ ونن والہِ، این اللہ، این اللہ، یہِ ونن والہِ، اگر بہٕ مٲلکس دھوکہٕ دِمہٕ، مگر حقیقی مٲلک کتہِ تھاون؟ رۄب چھُم وٕچھن وول، سُہ چھُم تھٲیِتھ میانٮ۪ن پھیکٮ۪ن اندر زٕ ملائکۃ المقربین، یِم میٲنۍ حرکات و سکنات لیکھن۔ اگر بہٕ ظٲہری مٲلکس دھوکہٕ دِمہٕ، مگر حقیقی مٲلک کتہِ تھاون؟ اے ابن عمر رضی اللہ عنہما۔ أمِس چھُنہٕ پتہ یہِ چھُ ابن عمر، أمِس چھُنہٕ پتہ یہِ چھُ ابن عمر رضی اللہ عنہما۔ ابن عمرن ییٚلہِ یِم الفاظ بوٗزۍ، أمۍ کرنوو مدینس اندر معلوم، یہِ کٔمِس غلام، یہِ کٔمِس جبہٕ رچھن وول۔ یہِ گوٚو مٲلکس نِش، دوٚپنس، ون غلامس کوٗتاہ قۭمتھ؟ ییٚلہِ غلام سُنٛد قۭمتھ گوٚو طے، دوٚپنس، یُس جبہٕ دیُتتھس رچھُن، ون جبس کوٗتاہ قۭمتھ؟ ون جبس کوٗتاہ قۭمتھ؟ ییٚلہِ جبس قۭمتھ گوٚو متعین، دوٚپنس، یہِ گوٚوُے جبُک قۭمتھ، یہِ گوٚوُے غلام سُنٛد قۭمتھ۔ اور یہِ غلام اوٚنُن، دوٚپنس، ژےٚ چھُے آزٲدی ہُنٛد پروان، بیٚیہِ دیُتُے جبہٕ تہِ ژےٚ ہِبہٕ ابن عمرن۔ عثمان رضی اللہ۔ رب دپان، ژٕ تہِ کرتھ آزاد، فلسطین تہِ کرن آزاد، کٔشیٖر تہِ کرن آزاد، مگر کر کرن آزاد؟ فسأكتبها للذين يتقون۔ ییٚلہِ میون بنکھ، ییٚلہِ پرہیزگار بنکھ، ہے، یِم ہا کرکھ نیست نابود عنقریب انشاءاللہ، یِم ہا کرکھ زمین بوس عنقریب۔ دُوُہرٮ۪ن ہٕنٛز لاشہِ پیٚیہِ نہٕ اتھس منٛز رٹنہِ کینٛہہ۔ نا نا، دُوُہرٮ۪ن پٮ۪ٹھ بمبٲری برساونیو نہٕ کینٛہہ۔ یِم دُوُہرۍ معصوم چشمہٕ ونان، دپان، مسلمانو، اگر سانیو مالیو کوٚر خطا، اگر سانیو زِٹھیو کوٚر خطا، مگر اسہِ کیٛاہ دلیل؟ یِم دُوُہرۍ، یِم ترٛوُہرۍ معصوم وٕنکیٚنس مارنہٕ یِوان۔ یُس اسرائیل یو این اوُک تہِ نہٕ ماننٕے، دپان یو این او ونان بمبٲری کٔرِو بند، یِم ظٲلِم دپان نا نا، اسہِ چھُ کرُن غزہ ملیامیٹ۔ ہے کوٚروا پروردگارن ییٚمہِ زٔمیٖنہِ اندر تُہُنٛد وجوٗدٕے ناپید؟ پروردگار مسلمانن کر فتح و نصرت عطا، مسلمانن کر کامیٲبی تہٕ کامرٲنی عطا۔ آمین یا رب العالمین۔ رب دپان آزاد کرہو، رب دپان کامیٲبی دِمہو، کامرٲنی دِمہو۔ تلہ بٔنِو متقی، تلہ بٔنِو پرہیزگار، تلہ ترٛٲیِو نافرمٲنی، تلہ ترٛٲیِو سرکشی۔ ییٚلہِ تُہۍ تقوی گُزار کردار ہٲیِو، گٹہِ منٛز ہاوہو گاش۔ عبداللہ ابن مبارک زانہن رحمت اللہ علیہ، زاہد، متقی، پرہیزگار، محدث، عالم۔ عبداللہ ابن مبارک، عبداللہ گوٚو نیٚچو، مبارک گوٚو مول۔ مگر وٕچھِو مبارک کیٛاہ اوس۔ وٕچھِو یہِ کمن نِش کوٚر پروردگارن یہِ گُل اُمتس عطا، یہِ سپوٗت اُمتس عطا۔ وٕچھِو موج کیٛاہ ٲس تہٕ مول کیٛاہ اوس۔ بہٕ تہِ چھُس اولاد وول، بہٕ تہِ چھُس عیال وول، مگر میون نیٚچو چھُنہٕ نٮ۪ماز پرنہٕ خٲطرٕ تیار، میون نیٚچو چھُنہٕ سگریٹ ترٛاونہٕ خٲطرٕ تیار، میون نیٚچو چھُنہٕ ماہِ رمضانس تہِ کیبل بنٛد کرنہٕ خٲطرٕ تیار۔ مگر وٕچھِو مول کیٛاہ اوس، مبارک رحمت اللہ، پران ٲسۍزیو رحمت اللہ علیہ، یِم چھِو اسلاف۔ یہِ اوس نہٕ گۄڈَے سرمایہِ دار، یہِ اوس باغبٲنی ہٕنٛز ذمہٕ دٲری نِبھاوان۔ باغس اوس رٲچھ در۔ اَکہِ دۄہ آو باغُک مٲلِک مُبارکس، دوٚپنس، "وال دٲن کُلہِ پٮ۪ٹھ دٲنا۔" ییٚلہِ دٲن وول مُبارکن، ییٚلہِ مٲلِکن کھیوٚو دٲن، أمِس لوٚگ یہِ سٮ۪ٹھاہ میوٗٹھ، سٮ۪ٹھاہ مزٕدار۔ دوٚپنس، "بیٛاکھ وال۔" ییٚلہِ مُبارکن بیٛاکھ وول، یہِ لوٚگ کھٹا۔ دوٚپنس، "بدل اَن۔" ییٚلہِ ترٛیٚیِم اوٚن مُبارکن، یہِ تہِ لوٚگ کھٹا۔ دوٚپنس، "ہے، ژےٚ ووتُے 6 ؤری، 5 ؤری، 4 ؤری، 3 ؤری، 2 ؤری، 10 ؤری، 9 ؤری یتھ باغس رٲچھ۔ ژےٚ چھے نا پتہ کتھ کُلِس چھُ کھٹا مٮ۪وٕ، کتھ کُلِس چھُ میٖٹھا مٮ۪وٕ؟" دوٚپنس، "مٲلِک، بہٕ کرٕ عرض، ژےٚ چھُ تٔمۍ دوٚپمُت ژٕ کٔرۍ زِ کُلٮ۪ن رٲچھ۔ 10 ؤرین چھُم نہٕ اکہِ کُلیُک مٮ۪وٕ تہِ کھیوٚمُت اجازتہٕ بغٲر۔" متقی حض، پرہیزگار حض۔ اسہِ کیٛاہ کوٚر؟ ماہِ رمضانس منٛز گوٚو ٹیبلہٕ تٔلۍ رٹُن رُشوت۔ ماہِ رمضان پتہٕ گوٚو ٹیبلہٕ پیٚٹھۍ۔ ماہِ رمضانس منٛز گوٚو رٹُن کھٔزٕر لِفاف رُشوتس بدل، توتہِ ان کینٛہہ افطار۔ فایلہِ چھُ دستخط کرُن، توتہِ ان کینٛہہ افطار۔ ترٛوو حض؟ ترٛووا میٲنۍ مُلٲزمن؟ ڈی سی آفسس منٛز، تحصیل آفسس منٛز، سوشل ویلفیئرس منٛز، بیٚیہِ کُنہِ ریونیو ڈپارٹمنٹس منٛز، ییٚمِس یوٗتاہ پِلن سُہ تیوٗتاہ کھٮ۪وان، سُہ تیوٗتاہ کھٮ۪وان۔ اور افسوسُک مقام اوس یِہان، اَکہِ لٹہِ ٲس اسلام آبادس منٛز انفارمیشن، دوٚپُکھ ڈی سی آفس اسلام آبادس اندر چھُ اکھ مُلٲزم غٲر مسلم سکھ، سُے یوت چھُنہٕ رُشوت رٹان۔ انا للہ و انا الیہ۔ عبدالرحمان چھُ تھپو تھپو کھٮ۪وان، عبدالصمد چھُ تھپو تھپو کھٮ۪وان۔ بیٚیہِ اوس فخرن ونان نیٚبرٕ کنہِ مُلٲزم، بیٚیہِ اوس نیٚبرٕ کنہِ ونان ٹھیکہٕ در فخرن، نیٚبرٕ کنہِ ونان فایل پکناون وول فخرن۔ دپان اوس، اتہِ چھُ سکھٕے یوت یُس نہٕ رُشوت چھُ رٹان۔ مشتاق احمد چھُ رُشوت رٹان، اشرف صٲب چھُ رُشوت رٹان، اشتیاق صٲب چھُ رُشوت رٹان۔ دوٚپنس، مےٚ چھُنہٕ 10 ؤرین زانٛہہ تہِ کُنہِ کُلیُک مٮ۪وٕ کھیوٚمُت وُنیُک تام۔ یہِ چھُ گژھان باغہٕ مٲلِک حٲران، دپان، یُتھ تہِ چھا کردار؟ تِمے چھِ یارے نینگلاوان، یُتھ تہِ چھا کردار؟ ییٚمۍ نہٕ 10 ؤرین اکہِ کُلیُک مٮ۪وٕ تہِ چھُ کھیوٚمُت۔ اللہ اکبر، بغیر اجازت۔ أمۍ کٔر أمِس متعلق انفارمیشن دٔچھِنۍ کھووٕرۍ، ساروی طرفہٕ میوٗل مثبت، آ، یہِ چھُے متقی، یہِ چھُے پرہیزگار۔ اکہِ دۄہ آو مُبارکس، دوٚپنس، کوٗر چھِ گٔمٕژ بالغ، وَن سا ہے گوٚبرا، وَن سا مشورہ، کٔمِس سۭتۍ کرہوس نکاح؟ دوٚپنس، ہے، بہٕ کیٛاہ مشورٕ وَنَے، ژٕ تہٕ خۄجہِ بہٕ تہٕ غریٖب۔ غریٖب کیٛاہ وَنہِ أمیٖرَس مشورٕ؟ تُہُنٛد سٹیٹس الگ، تُہُنٛد وۄتھُن بِہُن الگ۔ دوٚپنس، نہ توتہِ۔ دوٚپنس، اگر کوٗر چھے کرٕنۍ آباد، تیٚلہِ وَنَے مشورٕ، مشورٕ چھُے ووٚنمُت محمد رسول اللہ صلی اللہ علیہ وسلم، اذا خطب الیکم من ترضون دینہ و خلقہ فزوجوہ۔ کورِ مالیو، ییٚلہِ پیغام آسِوٕ سوزان متقی، پرہیزگار، دیندار، با اخلاق، سُہ پیغام ٲسۍزیو قبوٗل کران۔ متہٕ ٲسۍتن دُپور مکان، متہٕ ٲسۍتن کوٹ پینٹ لٲگِتھ، متہٕ ٲسۍتن آیس کالِفاے کرن وول، KS qualify کرن وول، سُہ ٲسۍتن وتہِ ڈُوَن وول، مزوٗر ٲسۍتن، مگر کورِ مالیو، اگر کورِ چھو کرنہِ آباد، ییٚلہِ متقی تہٕ پرہیزگار آسِوٕ دپان، بہٕ کرٕ ہا دیٖن کِس بُنیادس پٮ۪ٹھ چٲنِس گرس منٛز نکاح، تٔمۍ سُنٛد پیغام ٲسۍزیو قبوٗل، تٔمۍ سُنٛد پیغام ٲسۍزیو قبوٗل کران۔ دوٚپنس، اچھا، یہِ چھا مشورٕ؟ دوٚپنس، دیٖندارس دِزِ کوٗر۔ دوٚپنس، تیٚلہِ چھُ مےٚ دیٖندار وٕچھِتھ۔ دوٚپنس، کُس؟ دوٚپنس، ژےٚ بغٲر کُس چھُ دیٖندار؟ دوٚپنس، ژےٚ بغٲر کُس چھُ؟ دوٚپنس، اکھ گوٚوُے ژےٚ باغ تہِ ہیبہٕ، بیٚیہِ گٔے میٲنۍ کوٗر چٲنِس نکاحس اندر۔ ہا مسلمانو، مسلمان یس دپان، سُے بٔنۍ زِ ہے۔ ہا مسلمانو، مسلمان یس دپان، سُے بٔنۍ زِ ہے۔ کیٛاہ مسلمانو چھُ کوٚرمُت نظرِ تل تی أنۍ زِ ہے۔ تُلۍ سفر کۭتیاہ بُزرگو علمِ دیٖن حٲصِل کوٚرُکھ۔ وٕچھ خبر چھے شش یِہوٚے پننٮ۪ن شُرٮ۪ن زا ؤنۍ زِ ہے۔ رۄب دپان، عزت دِمے، وقار دِمے، ہاینس دِمے، بلندی دِمے، کامیٲبی دِمے، سرتٲجی دِمے، سربٲہری دِمے، رٕژر دِمے، خیر دِمے، مگر کر؟ ومن یتق اللہ۔ ییٚلہِ ژٕ کھوژن وول آسکھ ذاتِ ذوالجلال حضرت اللہ، تیٚلہِ چھُ سنن ابن ماجہ کتاب الزہد، الکرم التقوی۔ عزت چھُنہٕ رۄپین، وقار چھُنہٕ سرمایس، وقار چھُنہٕ بنگلس، وقار چھُنہٕ صدرِ، وقار چھُنہٕ مولوی آسنس، مقتدی آسنس، صدر آسنس، وقار چھُ تقواہس۔ تقواہس۔ دپان اگر بے عزت گٔیوٕ، اگر لاڑ چھو، اگر ظٲلم چھو، سڑکہِ پٮ۪ٹھ وۄنۍ مارن، گوٗلۍ چھکھ نہٕ لاینس یِوان موقعہٕ کینٛہہ۔ دپان رٮ۪تھ کھنٛڈ گوٚو کٔشیٖرِ ہٕنٛدٮ۪ن معصوٗمن شہیٖد گژھنسٕے، وۄنۍ کرن ظٲلم تہٕ جٲبِر سانہِ تویراہس ایکسیڈنٹ۔ پتہٕ دپن یہِ اوس رانگ سایڈٕ پکان، غلط، آپ لوگ ظالم ہے، جابر ہے، نیست نابود کٔرِو پروردگار، ذلیل و خوار کٔرِو پروردگار۔ افطار تہِ دیُتوٕ نہٕ شٮ۪ن کرنہٕ، انجینئر ٲسۍ، بٔڑۍ بٔڑۍ افسر ٲسۍ، خبر کمہِ غرضہٕ آسہِ ہن بارہمولہ پٮ۪ٹھ آمٕتۍ، موج آسہِ ہے پرٛاران، انجینئر کر مےٚ سۭتۍ افطار، ڈاکٹر کر مےٚ سۭتۍ افطار، مگر افطار تہِ دیُتوکھ نہٕ کرنہٕ۔ رۄب دپان، بہٕ دِمے عزت بیٚیہِ واپس، وقار بیٚیہِ واپس، مگر ییٚلہِ متقی بنکھ، ییٚلہِ پرہیزگار بنکھ، وَلہٕ بہٕ وَنَے عزت۔ گژھ یورٕ گٔژھِتھ پٔرۍزِ مسلم کتاب الفضائل، بِہِتھ چھِ أکِس جایہِ سلمان، سٲری پٔرِو رضی اللہ تعالیٰ، بلال رضی اللہ تعالیٰ عنہ، صہیب رضی اللہ تعالیٰ عنہ۔ یِم چھِ بِہِتھ، اَپٲرۍ گُزریو بحالتِ کفر ابو سفیان، آز چھُس پرُن رضی اللہ تعالیٰ، تَمہِ ساتہٕ اوس کفرس منٛز۔ بلال ووت، صہیب ووت، سلمان ووت، رضوان اللہ علیہم اجمعین۔ دوٚپُکھ، کیٛاہ سا ہے، تلوار چھا مسلمانن ہٕنٛز ییٖژ کمزور؟ سۄ چھےٚ نا وٲژمٕژ علی عنق عدو اللہ؟ مسلمانن ہٕنٛز تلوار چھےٚ نا وٲژمٕژ دشمنِ خداے سٕنٛز گردن تام؟ تلوارِ سۭتۍ تُلہوس گردن تھوٚد، یُس اسلامس مٹاونٕچ کوٗشش کرِ۔ اللہ تعالیٰ دی بیٚیہِ وقار تہٕ عزت انشاءاللہ۔ یِتھ پٲٹھۍ عراقس اندر دیُتُن، رٲچھ کٔرنکھ پروردگار۔ دپان، تُہۍ کیٛاہ چھِو کران سلفی؟ دیکھا سلفیوں کا کمال، جب سلفی میدان میں اترتے ہیں تو واپس نام لینے کا کبھی سوچتے ہی نہیں ہے۔ دپان، تۄہہِ کتہِ کٔروٕ اسلٲمی حکوٗمت قٲیِم؟ عراق میں دیکھو ابو بکر نام کے سلفی کی خلافت۔ دیکھو، ہم نے ہمیشہ اس ڈرٹی پالیٹیشن سے نفرت کی ہے، ہم نے کبھی اس کو تسلیم نہیں کیا ہے۔ ہم نے ہمیشہ اسلامی حکومت چاہی اور اسلامی حکومت قائم کر کے ہی دم لیں گے۔ انشاءاللہ کشمیر میں عنقریب انشاءاللہ اسلامی جھنڈا گاڑ دیا جائے گا۔ انشاءاللہ کرو آپ ظلم جتنا چاہو اتنا، لیکن ہم اپنی آزادی لینے تک جدوجہد جاری رکھیں گے۔ انشاءاللہ ہمارے قدم ہٹنے والے نہیں ہیں، مگر یُس یہِ آزادی ہُنٛد جدوجہد کرنہِ درٛامُت آسہِ، سُہ گژھِ گۄڈٕنیتھ متقی تہٕ پرہیزگار، سُہ گژھِ گۄڈٕنیتھ پرہیزگار۔ اگر فلسطینس پٮ۪ٹھ پروٹیسٹ کرن وول دُہٕلۍ کھاو آسہِ، فلسطین کٮ۪ن واتیا کینٛہہ سایہِ؟ واتہِ کیٛاہ حض؟ نہ۔ یُس فلسطینس پٮ۪ٹھ پروٹیسٹ کرن وول گژھِ آسُن، سُہ گژھِ گۄڈٕنیتھ روزدار۔ از چھُ 19 ماہ رمضان، تٔمۍ گژھن زٕ گردان قرآن مجیدس کٔرمٕتۍ۔ اگر جمعہ آسہِ ہے نا، اتھٕ تُلناوہا تھوٚد، کٔمۍ پجہِ 19 سپارٕ، کٔمۍ پجہِ 20 پارٕ؟ یہِ چھُنہ سنت ماہ رمضانس اندر، جبریل اوس یِوان پرٛٮ۪تھ رٲژ منٛز ملاقات کرنہِ۔ حلوٕ کھیٚنہِ نہ حض، پھیٖرِن کھیٚنہِ نہ حض، منجگول تہٕ پروٹ کھیٚنہِ نہ حض۔ کٔشیٖرِ چھِ صرف ماہ رمضانس منٛز حلوٕ، پروٹ، منجگول، پھیٖرِن کھیٚیِو حض۔ اگر حلال آسِوٕ، دِیِو حض نیامژٕ پننِس عیالس۔ مگر ییٚمہِ ساتہٕ بہٕ پھیٖرِن پلیٹ چھُس اتھس کٮ۪تھ رٹان، مےٚ چھُنہٕ غزہ مشرب گژھان تمہِ ساتہٕ، مےٚ چھُنہٕ کٔشیٖرِ ہُنٛد قوم تمہِ ساتہٕ مشرب گژھان، مےٚ چھُنہٕ فلسطین تمہِ ساتہٕ مشرب گژھان۔ بہٕ چھُس دپان، بہٕ چھُس پران ذهب الظمأ وابتلت العروق وثبت الأجر ان شاء اللہ۔ مگر یپٲرۍ چھُم ذہنس منٛز آسان، شاید آسہِ وٕنکیٚس تہِ راکٹ برساونہٕ یِوان غزہس۔ واللہ، رۄب سٕنٛز دٔرٕے، اگر تمہِ ساتہٕ چھُم پھیٖرِن کانٛہہ مزٕ لگان، افطارس کانٛہہ مزٕ لگان، ییٚلہِ یِم معصوٗم چھِم یاد پٮ۪وان، نِندٕر تہِ چھم نہٕ یِوان، راتس چھُس آسان بیدار، دپان چھُس، پروردگار، یِم دُوُہٕرۍ اگر میدانِ محشرس منٛز مےٚ دامنس تھپھ کرن، دپن، ژٕ کیازِ گوکھ نہٕ اسہِ مدد کران؟ 57 اسلٲمی ممٲلِک ٲسوٕ خاموش بِہِتھ، تۄہہِ کتہِ ٲسوٕ بِہِتھ؟ اسہِ کیازِ اوس یہِ سزا پٮ۪وان بُگتُن؟ بڑٮ۪ن ہٕنٛدِ بد کردٲری ہٕنٛدِ وجہ، بد اعمٲلی ہٕنٛدِ وجہ۔ معصوٗمن کیٛاہ خطا؟ معصوٗمن چھُنہٕ خطا۔ یہِ چھِ میٲنۍ بد اعمٲلی۔ بہٕ چھُس بنیومُت بٲغی رۄب سُنٛد، بہٕ چھُس بنیومُت نافرمان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ بِہِتھ بلال، سلمان، صہیب رضی اللہ عنہم اجمعین۔ کیٛاہ سا ہے، دشمن چھا وُنہِ پتن اسہِ برونٛہہ کِنۍ؟ سٲنۍ تلوار چھا ییٖژاہ کمزور، گردن تُلہوس تھوٚد؟ یہِ کلام بوٗز ابا بکر صدیقن رضی اللہ تعالیٰ عنہ۔ فرمونکھ، اتقولون هذا لشيخ قريش وسيدهم؟ بلال، صہیب، سلمان رضی اللہ عنہم، ہے، یہِ ہسا چھُ سردار، أمِس متعلق پزِ نہٕ یُتھ کلام کرُن۔ یہِ چھُ یِمن ہُنٛد زیُٹھ، أمِس متعلق پزِ نہٕ یُتھ کلام کرُن۔ پانے کران ابا بکر بیان، دپان، میٲنۍ یہِ مداخلت گٔے نہٕ زن بلالس برداشت، صہیبس برداشت، سلمانس برداشت رضی اللہ عنہم۔ مےٚ گٔے پریشٲنی، مےٚ دوٚپ، ہے، مےٚ ما گوٚو ناراض سلمان، مےٚ ما گوٚو بلال ناراض، مےٚ ما گوٚو صہیب ناراض؟ بہٕ گوٚوس پانے پنٕنۍ بے قرٲری ہٮ۪تھ در خدمت محمد رسول اللہ۔ ابا بکر چھِ حض تھوٚد کِنہٕ صہیب کِنہٕ بلال، سلمان؟ افضل البشر بعد النبیین ابی بکر۔ اہل سنت والجماعتن ہُنٛد چھُ اعتقاد، گۄڈٕنیُک درجُک چھُ ابا بکر، امہِ پتہٕ گوٚو عمر، تمہِ پتہٕ گوٚو عثمان، تمہِ پتہٕ گوٚو علی، تمہِ پتہٕ گٔے 10 یارِ بہشت، تمہِ پتہٕ گٔے بدری مسلمان، تمہِ پتہٕ گٔے یِمو تحت الشجرہ بیعت کٔر، تمہِ پتہٕ گٔے فتح مکہ برونٛٹھ ایمان انن وٲلۍ مہاجر، تمہِ پتہٕ گٔے انصار۔ اللہ اکبر۔ یہِ چھُ ابا بکر۔ دپان، مےٚ باسیو شاید گوٚو بلالس گوٚبُے پہم میٲنۍ مداخلت، مگر مےٚ دوٚپ، مےٚ گژھِ نہٕ ناراض گژھُن بلال، صہیب، سلمان، بہٕ گوٚوس پنٕنۍ بے قرٲری ہٮ۪تھ در خدمت رسول اللہ۔ یِتھ پٲٹھۍ حض گوٚو واقعہ۔ اچھا، ییٚلہِ بوٗزُس رسول اکرمن صلی اللہ علیہ وسلم، فرمونس، لعلك أغضبتهم، لئن كنت أغضبتهم لقد أغضبت ربك۔ ابا بکر، میانہِ یارٕ، میانہِ غمخارٕ، یہِ چھُ پوٚز۔ چٲنۍ احسان چھِ تیٖتیٛاہ رسول اللہ صلی اللہ علیہ وسلم ہس دُنیا منٛز نیران نیران ووٚنُکھ، ہے، مےٚ ما کٲنٛسہِ ہُنٛد حق؟ ہے، ؤنِو، ہے، باوالو، دُنیاہَس منٛزٕے حق نکھ ؤنِو۔ مےٚ ما کٲنٛسہِ ہُنٛد حق؟ ہے، ؤنِو، ؤنِو۔ مگر ییٚلہِ ساروٕے اتھ معاملس اندر دوٚپ، اسہِ حض چھُ اتھ معاملس اندر تۄہہِ نِش مکمل اطمینان، تۄہہِ کولوٕ سارنٕے ہُنٛد حق نکھ، مگر أکۍ سُنٛد حق ووٚتھوٕے نہٕ مےٚ نکھٕ۔ تٔمِس دی وۄنۍ میانہِ بدل حق ذاتِ ذوالجلال حضرت۔ سُہ گوٚو ابا بکر۔ سٲری دروازٕ کٔرِو بنٛد مسجد نبویس۔ مسجد نبویس کٔرِو سٲری دروازٕ یِم لرِ، تِم کٔرِو بنٛد، مگر ابا بکر صدیق سُنٛد دروازٕ تھٲیِو یَلہٕ۔ اللہ اکبر، اللہ اکبر، اللہ اکبر۔ ییٚلہِ نبی اکرم صلی اللہ علیہ وسلمو یہِ بوٗز، فرموس، "ژےٚ کٔرتھا مداخلت؟" "اہن حظ۔" فرموس، "مےٚ چھُ باسان ژےٚ سۭتۍ کٔرمٕتۍ تِم ناراض، ییٚمِس یِم گٔے ناراض، تٔمِس گوٚو ناراض پروردگار۔" ابا بکر، ییٚمِس بلال گوٚو ناراض، سلمان گوٚو ناراض، صہیب گوٚو ناراض، تٔمِس گوٚو ناراض ذاتِ ذوالجلال حضرت اللہ۔ یِمن تہِ ٲسۍ یِمے باڈی پارٹس، یِمن تہِ ٲسۍ یِمے جوارح، یِم تہِ ٲسۍ 5 فُٹ 6 فُٹ قد تھاوان، مگر یِمن کیازِ اوس یہِ وقار؟ یِمن کمہِ سۭتۍ اوس یہِ وقار؟ یِمن کمہِ سۭتۍ اوس یہِ مقام؟ یِمن کمہِ سۭتۍ اوس یہِ مرتبہٕ؟ یِہٕنٛز ناراضگی ٲس رۄب سٕنٛز ناراضگی۔ گُزران اوس سعد بن معاذ رضی اللہ تعالیٰ۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلمو بوٗز سعد بن معاذ گوٚو شہیٖد، فرموکھ، "اهتز عرش الرحمن لموت سعد بن معاذ۔" عرش ہلیو، عرش ہلیو، عرشس ؤژھ تھر، سعد بن معاذ گوٚو شہیٖد رضی اللہ تعالیٰ۔ از کۭتیاہ چھِ شہیٖد گژھان، عرش چھا ہلان؟ ہلان چھا حظ؟ ییٚلہِ سعد بن معاذ کِس جنازس منٛز شٲمِل گژھنہٕ خٲطرٕ درٛاو رسول اللہ صلی اللہ علیہ وسلم، راوی کران بیان، ژادرِ مبارکس دِژٕکھ تھپھ، ژادرِ مبارک ٲس زٔمیٖنس سۭتۍ پکان۔ اللہ اکبر، اللہ اکبر۔ کٔمۍ تام کوٚر عرض، جلدی کیازِ؟ عجلت پسندی کیازِ؟ فرموکھ، ہیو جلدی کٔرِو، جلدی کٔرِو، یہِ ہا چھُ سعد، اگر ہا پتھ روٗدِوٕ، أمِس ہا ییٖنو حنظلہ سٕنٛدۍ پٲٹھۍ ملک غسل دِنہِ۔ اللہ اکبر۔ ییٚلہِ جنازٕ پرنہِ درٛایہِ، یِم پایہِ مبارکٕچ انگشتانِ مبارک آسہٕ یِمنٕے پٮ۪ٹھ ٲسۍ کھڑا، برابر ٲسۍ نہٕ پایہِ مبارک دِونٕے۔ ییٚلہِ وُچھ صحابو، فرموکھ، "پایہِ مبارک کیازِ چھُو نہٕ زٔمیٖنس سۭتۍ برابر لاگان؟" واپس دِتُکھ جواب، فرموکھ، "تیٖتۍ چھِ گٔمٕتۍ ملک نٲزِل از سعد بن معاذ سٕنٛدِس جنازس منٛز شٲمِل گژھنہٕ خٲطرٕ، اکھ انگشتِ مبارک چھُم نہٕ باقٕے باسان ییٚتھس نہٕ ملائکۃ المقربینن ہُنٛد تعداد۔" اکھ گٔے جنازس اندر امامت انجام دِوان محمد رسول اللہ صلی اللہ علیہ وسلم، بیٚیہِ گٔے 70,000 فرشتہٕ جنازس منٛز شٲمِل۔ 70,000 فرشتہٕ گٔے جنازس منٛز شامل۔ اسہِ تہِ یِہن نہ 70,000 سادنہِ، غزہس یِہن نہ 70,000 سادنہِ، فلسطینس یِہن نہ 70,000 سادنہِ، تِم یِن نہ میٲنِس کردارس سادنہِ، میٲنِس کردارس۔ سُہ کردار چھُنہٕ یُس مطلوب کردار چھُ ربس۔ حالات چھِ تقاضہٕ کران، حالات چھِ تقاضہٕ کران۔ دعا تہِ پوٚز، اوٚش تہِ پوٚز، ودُن تہِ پوٚز، قنوت تہِ پوٚز، سورُے پوٚز یہِ تُہۍ کٔرِو، تہِ سورُے چھُ پوٚز، مگر پننِس کردارس ہٮ۪مو سام۔ یُس اَسہِ ظُلُم چھُ، یۄس اَسہِ زیادتی چھِ، اَمِکۍ منٛز چھِ أسۍ پانے، پانے، پانے اقرٲری مُجرم۔ اَسہِ منٛز چھِ پانے رۄب سٕنٛدِس غضبس دِژمٕژ دعوت۔ از کیٛاہ چلان؟ ماہِ رمضان، ماہِ رمضان۔ یہِ موبایل چھُنہ، یہِ موبایل۔ اکھ ہفتہٕ برونٛٹھ گوٚو مےٚ أکِس مولوی صٲبس سۭتۍ مُلاقات۔ مےٚ چھُنہٕ تگان زیادٕ موبایل چلاوُن۔ مےٚ ٲسۍ یار دوس کران فون، دپان ٲسۍ، یِم چھِ فیس بُکس پٮ۪ٹھ چٲنِس اکاونٹس پٮ۪ٹھ واریاہ کینٛہہ اورٕ یورٕ ونان، پتہٕ چھِ لیٚکہٕ ژاران۔ مےٚ دوٚپمکھ، ہیو، بہٕ ہا تھوٚکُس وۄنۍ کنڈم کران کران، ہیو، متا چلٲوتو میٲنِس ناوس پٮ۪ٹھ فیس بُک، ہیو، مےٚ پٮ۪ٹھ کٔرتا رحم، ہیو، یا چھےٚ جماعت گژھان بدنام، متا چلٲوتو میٲنِس ناوس پٮ۪ٹھ فیس بُک۔ مےٚ چھُنہٕ تگنٕے موبایل چلاوُن، بہٕ چھُس آرڈِنری موبایل تھاوان۔ مولوی صٲبس أکِس اوس فنگر پرنٹ، مےٚ چھُنہٕ تگان چلاوُن۔ بہٕ گوس نزدیٖک، مےٚ دوٚپ، أمِس ما آسہِ کینٛہہ میٹیٖریل ویٹیٖریل، بہٕ تہِ بوزٕ کینٛژھا۔ ہے، مےٚ ہسا چھِ شرم یِوان وننس، ہے، بہٕ ہسا چھُس کھوژان وننس۔ سُہ ہسا چھُ نٮ۪ماز پرناوان، نٮ۪ماز پرناوان۔ ییٚلہِ مےٚ موبایلس کُن دِژ نظرا، اتہِ وُچھ مےٚ موبایلس پٮ۪ٹھ مولوی صٲبس، یُس اُمتس نٮ۪ماز پرناوان، مولوی صٲبس وُچھ مےٚ نیکٕڈ أکِس خاتوٗنہِ ہُنٛد فوٹو۔ مےٚ دوٚپ، یہِ چھُ ماہِ رمضان، نہ چھُس بہٕ آسمانس پٮ۪ٹھ، نہ چھُس زٔمیٖنس پٮ۪ٹھ۔ بہٕ چھُس دپان، یہِ چھا مولوی صٲبُن موبایل؟ بہٕ چھُس دپان، یہِ چھا مولوی صٲب نٮ۪ماز پرناوان؟ أمِس چھا یہِ شکل موبایلس منٛز؟ مےٚ پوٚر، انا للہ و انا الیہ۔ مےٚ دوٚپ، پوٚز چھُ رۄب سٕنٛز کِتاب، وما ظلمونا ولکن کانوا انفسهم یظلمون۔ ہیو، بہٕ نہ چھُسو ظٲلِم، ہیو، تُہۍ چھِو پانے پننِس پانس پٮ۪ٹھ۔ ییٚلہِ مولویَن ہُنٛد آسہِ یہِ حال، مُقتدیَن ہُنٛد کیٛاہ آسہِ حال؟ کورٮ۪ن ہُنٛد کیٛاہ آسہِ حال؟ نوجوانن ہُنٛد کیٛاہ آسہِ حال؟ بدلٲیِو پنٕنۍ حالات، تیٚلہِ بدلایہِ سٲنۍ حالات ذاتِ ذوالجلال حضرت اللہ۔ صرف قنوت سے کام بننے والی، صرف دعاؤں سے کام بننے والی نہیں ہے۔ بدل ڈالو اپنی حالت، اپنے گھروں کو سام لو، اپنے نیبرہڈ میں دیکھو کیا ہو رہا ہے، کیا ہو رہا ہے۔ ماہ رمضان میں متقیانہ کردار کہیں نظر آ رہا ہے؟ ماں متقی ہے، باپ متقی بن بیٹھا ہے، نیٚچو چھا متقی، مولوی چھا متقی، چھا متقی؟ ماہ رمضانس منٛز ٲس نِندٕر کم کرٕنۍ، راتھ کیُتھ اوس کھڑا گژھُن، کٔمۍ پٔر زٕ رکٲژ ماہ رمضانس اندر؟ پتہٕ کوٚرُن دعا، یِم دۄہ أسۍ وٕچھان چھِ، پروردگار یِمو دۄہو نِش دِ نجات۔ تۄہہِ نا زٕ رکٲژ کٲنٛسہِ؟ ساروی کھۄتہٕ بوٚڑ ہتھیار چھُ مددِ حضرت اللہ جل شانہ۔ امہِ خٲطرٕ گٔژھِو تیار۔ مدد ییٖوٕ تتھ قومس یتھ تقویٰ آسہِ، یتھ پرہیزگٲری آسہِ، یتھ خوفِ خۄدا آسہِ۔ مدد چھُنہٕ یِوان ناوو سۭتۍ، مدد چھُ یِوان کردار سۭتۍ۔ ییٚلہِ تِمن کردار اوس، تِم گٔے کامیاب تہٕ کامران۔ أزیُک مُسلمان تہِ بٔنِن با کردار۔ وٕچھِن أمِس تہِ یی نا مدد از طرفِ حضرت اللہ جل شانہ۔ وآخر دعوانا ان الحمد للہ رب العالمین۔